دٮ۪لَس۔ أسۍ حظ چھِ دٮ۪ل تُلان، پَتہٕ چھِ اَتھ کھنٛڈ اَژان اَصٕل اَتھ منٛز۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ I hope میری یوٗٹیوٗب فیملی سب ٹھیٖک ہوں گے اور اچھے سے ہوں گے۔ آز چھِ أسۍ بَناوان کھنٛڈٕ اَلہٕ تہِ تہٕ دۄدٕ اَلہٕ تہِ۔ تَمہِ خٲطرٕ کیٛاہ کَرٕ بہٕ، تُہۍ وٕچھِو ویٖڈیو اینڈَس تامَتھ۔ چینل پہ نئے ہو تو چینل کو سبسکرائب کرنا اور بیل آئیکن کو بھی ضرور پریس کرنا۔ گۄڈٕ کَرو أسۍ یِہوٚے دۄدٕ اَلہٕ کَٹ۔ اَتھ بَناوو دۄدٕ اَلہٕ تہِ تہٕ کھنٛڈٕ اَلہٕ تہِ۔ یہِ چھِ بٔڑ اَلہٕ۔ یَتھ گٔے کھنٛڈٕ اَلہٕ۔ یَتھ گٔے کھنٛڈٕ اَلہٕ۔ یَتھ بَناوو دۄدٕ اَلہٕ۔ کَر ژٕ سٲرسٕے پیٖس، پَتہٕ کَرو أسۍ ہُتھ زٕہِل پیٖس۔ زٕلۍ کھیوٕ پانَے زٕلکھا کِنہٕ بہٕ تہِ پوشہٕ یِمو؟ پوش وَلہٕ۔ أسۍ بَناوو بیٚیہِ اَکھ شرٛاکھ تیٚلہِ۔ لٲوٕ چھے؟ اَصٕل اَلہٕ۔ یہِ چھِ دۄدٕ اَلہٕ تہِ زبردست، کھنٛڈٕ اَلہٕ تہِ۔ اَتھ گژھن دۄنوَے قٕسٕم أرۍ۔ یَتھ منٛز تھاوو دۄدٕ اَلَن خٲطرٕ، یَتھ منٛز تھاوو کھنٛڈٕ اَلَن خٲطرٕ یِم بانہٕ زٕ۔ یہِ چھِ کھنٛڈٕ اَلہٕ کَران دٮ۪ل ہٮ۪تھ۔ لاگَتھ لَگان پَتہٕ دٮ۪لَس۔ أسۍ حظ چھِ دٮ۪ل تُلان، پَتہٕ چھِ اَتھ کھنٛڈ اَژان اَصٕل اَتھ منٛز۔ دۄنوَنی سایڈٕ۔ سٲرٕے کھنٛڈ اِنسان۔ پَتہٕ ما چھُ پٮ۪وان ترٛٲوِتھ کینٛہہ شیرُن؟ زٕلۍ یِتھَے پٲٹھۍ۔ نہ، بہٕ تہِ اَنہٕ شرٛاکھ، بہٕ تہِ پوشہٕ زٕلَس، یِم چھِنہ سٮ۪ٹھاہ دۄدٕ اَلہٕ تہِ تہٕ کھنٛڈٕ اَلہٕ تہِ۔ یِم گٔے دۄدٕ اَلَن خٲطرٕ، نِکراوان یِتھ پٲٹھۍ اَلہٕ۔ یہِ چھُ وۄنۍ زَجہِ زَجہِ نِکراوٕنۍ۔ پَتہٕ ییٚلہِ دۄدٕ اَلہٕ کَسَس پَسَنٛد۔ یِم گٔے کھنٛڈٕ اَلہٕ۔ رُک۔ یِم چھِ پٮ۪وان یِتھَے پٲٹھۍ مۄچے تھاوٕنۍ۔ یِم چھِنہٕ پٮ۪وان زٔہجہِ کَرٕنۍ کینٛہہ۔ ژٕ کیٛاہ وَنان مٔمی؟ زِ اَلہٕ ٲس پَسنٛد نبی پاکَس صلی اللہ علیہ وسلمَس۔ سُہ اوس کَران اِفطار اَمہِ دۄدٕ اَلہِ سۭتۍ۔ تَوَے چھِ دۄدٕ اَلہٕ شِہِج۔ یہِ چھِ کھیٚیہِ تہٕ سُنت۔ سٮ۪ٹھاہ چھِ دۄدٕ اَلہٕ چھِنہ یِم، یِم نِکراوَکھ ژٕ۔ یِمَن گژھِ نا دۄد تہِ، یِمَن گژھِ پَتہٕ سٮ۪ٹھاہ۔ یِم چھِ کھنٛڈٕ اَلہٕ۔ یِمَن ترٛاوو کھنٛڈ۔ کھنٛڈٕ اَلہٕ تہِ تھایہِ ییٚتہِ نِکرٲیِتھ۔ یِمَن بَناوو کھنٛڈٕ اَلہٕ۔ یِم گٔے دۄدٕ اَلہٕ۔ دۄدٕ اَلہٕ چھِ پٮ۪وان لۄکٕٹۍ لۄکٕٹۍ پیٖس کَرٕنۍ۔ یِم چھِنہٕ پٮ۪وان زیادٕ کَرٕنۍ بٔڑۍ کینٛہہ، کیٛازِ یِم چھِ پٮ۪وان آبَس منٛز پاکھ دیُن، یِمَن چھُ پٮ۪وان کھنٛڈَس منٛز دیُن۔ مٔمی، بیول ما کَڑَکھ یَتھ؟ نہ، اَسہِ چھُ بیول۔ چھے؟ اَوَے۔ تیٚلہِ شیرو ترٛٲیِتھٕے، ہا؟ ژٕ ترٛٲیِو ڈسٹ بِنَس منٛز تہِ۔ کَر أکسٕے جایہِ یِم شیرو ترٛٲیِتھ تیٚلہِ۔ وۄنۍ لوگ مےٚ یَتھ مُنجولَس منٛز، وۄنۍ تھوٚو مےٚ یَتھ مُنجولَس منٛز آب لٲگِتھ، گرم آب۔ ترٛاوٕ یِم اَلہٕ، یِم مےٚ نِکرِتھ چھِ تھایمَژٕ دۄدٕ اَلہٕ بَناوٕ۔ یِم اَلہٕ، یِم چھِ مےٚ، یِمَن چھِ اَصٕل پاکھ دیُن، یوٚتام اَصٕل سَنَن۔ تَمہِ پَتہٕ وٕچھِو کیٛاہ چھُ کَرُن یِمَن، تُہۍ وٕچھزیو ویٖڈیو اینڈَس تامَتھ۔ یہِ ریسِپی چھِ واریاہ سہل بَناوٕنۍ، بیٚیہِ چھِ واریاہ ٹیسٹی۔ اَتھ منٛز چھِ ڈرٛاے فرٛوٗٹ تہِ ایڈ گژھان، ہر کانٛہہ چیٖز چھِ اَتھ منٛز ایڈ گژھان۔ پَتہٕ چھِ مےٚ تھاوٕنۍ راتَس دَجہِ منٛز، کُنہِ ڈُپٹَس منٛز یا ٹرٛانسپیرنٹ ڈُپٹہٕ چھِ آسان، یَتھ آب وَسہِ بۄن۔ فی الحال ترٛٲے مےٚ وۄنۍ یِم اَلہٕ آبَس منٛز۔ گژھن یِم پَتہٕ راتَس خۄشِک۔ گۄڈٕ دِمو پاکھ ییٚتھی آبَس منٛز۔ اَلہٕ چھِ اَصٕل پٲٹھۍ گرٛٮ۪کان۔ مےٚ چھُ باسان، یِم سیٚنہِ تھوڑا بہت۔ وۄنۍ دِموس بیٚیہِ 8-10 گرٛٮ۪کھ۔ 8-10 مِنٹَن کَرو بیٚیہِ بویِل۔ تَمہِ پَتہٕ تُلو یِم، تھاوو أسۍ یِم کُنہِ ڈُپٹَس منٛز۔ اگر ٹرٛانسپیرنٹ ڈُپٹہٕ آسہِ، تٔتھۍ منٛز چھُ تھاوُن یہِ۔ اَتھ پٮ۪ٹھ چھُ بیٚیہِ راتَس آب، صُبحٲے بَناوٕ بہٕ اَلہٕ۔ وۄنۍ تھوٚو مےٚ ٹرٛانسپیرنٹ ڈُپٹہٕ یَتھ پٮ۪ٹھ۔ اَتھ منٛز تھاوٕ بہٕ یِم اَلہٕ راتَس یِتھَے پٲٹھۍ۔ گَنٛڈ کَرَکھ پٮ۪ٹھ، اَتھ پٮ۪ٹھ چھُ سورُے آب۔ بیٚیہِ ترٛاوٕ بہٕ دۄدَس زٲرُن تہِ، دۄد زٲراو بہٕ گَرے۔ کیٛازِ مارکیٹَس منٛز کیٛاہ پَتہ کیُتھ کیٛاہ دۄد چھُ آسان، دۄد زٲراو بہٕ گَرے۔ پَتہٕ وٕچھو اَلہٕ کۭژاہ اَصٕل بَنَن۔ یِتھَے پٲٹھۍ چھِ دَجہِ منٛز تھاوُن، یہِ تھاوٕ بہٕ کُنہِ گنٛڈ کٔرِتھ کُنہِ کِلِس، اَتھ پٮ۪ٹھ شِپہِ سورُے آب، صُبحَس بَناوٕ بہٕ اَتھ دۄدٕ اَلہٕ، توٚتام یہِ خۄشِک آسہِ گوٚمُت۔ وۄنۍ چھِ اَلہٕ تہِ خۄشِک گٔمٕژ۔ راتَس تھوٚو مےٚ یِتھَے پٲٹھۍ یہِ، دۄدَس سۭتۍ ترٛوو مےٚ زورُن۔ وۄنۍ ترٛاوٕ بہٕ یہِ اَلہٕ یَتھ بَنٹَنَس منٛز۔ وۄنۍ چھِ یہِ اَلہٕ اَصٕل پٲٹھۍ مِکٕس کَرٕنۍ، زٕ ہِش چھِ کَرٕنۍ۔ تُہۍ کِتھ پٲٹھۍ کٔرِو، اَتھٕ سۭتۍ تہِ ہیٚکِو تُہۍ کٔرِتھ۔ کانٛہہ تہِ چیٖز تۄہہِ نِش ایٚولیبٕل آسہِ، تُہۍ ہیٚکِو کٔرِتھ۔ بہٕ کَرٕ ییٚمہِ سۭتۍ اَتھ اَصٕل پٲٹھۍ، دِمہٕ بہٕ اَتھ ماڈ اَمہِ سۭتۍ۔ تَمہِ پَتہٕ ترٛاوٕ بہٕ اَتھ منٛز دۄد، کھنٛڈ، زیُر، ڈرٛاے فرٛوٗٹ۔ اَصٕل پٲٹھۍ چھُ اَتھ دیُن، کیٛازِ اَتھ گژھِ نہٕ کُنہِ جایہِ کانٛہہ سیوٚس روزُن، کِہیٖنۍ گژھِ نہٕ اَتھ روزُن، کانٛہہ پھُلٕے گژھِ نہٕ اَتھ کِہیٖنۍ روزُن منٛز۔ اَصٕل پٲٹھۍ چھُ یہِ کَرُن۔ نُنہٕ چمچہٕ اَکھ زٕ ترٛاوو اَتھ منٛز، کَم یی، زیادٕ نہٕ کِہیٖنۍ۔ کَم ترٛٲیِس واریاہ نوٗن، زیادٕ نوٗن ترٛاوکھ۔ وۄنۍ ترٛاوو اَتھ منٛز نوٗن، بیٚیہِ چھِ یہِ اَصٕل پٲٹھۍ مِکٕس کَرُن، نوٗن چھِ اَتھ جِراوُن۔ تَمہِ پَتہٕ ترٛاوو أسۍ دۄد اَتھ۔ دۄد گژھِ اَصٕل آسُن، دۄدَس منٛز گژھِ نہٕ آب آسُن کینٛہہ۔ اگر دۄد خۄشِک آسہِ، اَصٕل دۄد آسہِ، تیٚلہِ چھِ اَلہٕ تہِ خۄشِک روزان۔ اگر دۄد آبدار آسہِ، سُہ چھِ پَتہٕ آبٕے بَنان اَتھ۔ تُہۍ وٕچھِو دۄد کوٗتاہ خۄشِک چھُ۔ اَتھ منٛز ما چھُ آب کینٛہہ؟ وٕچھِو، وۄنۍ کَرو یہِ بیٚیہِ مِکٕس دۄد ترٛٲیِتھ۔ وۄنۍ ترٛاوٕ بہٕ اَتھ منٛز ڈرٛاے فرٛوٗٹ۔ اَتھ منٛز ترٛٲے مےٚ کھوٗپرٕ، کِشمِش، بیٚیہِ ترٛٲے مےٚ اَتھ منٛز ڈوٗنۍ گوجہِ۔ یِمَے ترٛےٚ چیٖز کٔرۍ مےٚ اَتھ منٛز استعمال۔ تۄہہِ نِش اگر بیٚیہِ تہِ کانٛہہ ڈرٛاے فرٛوٗٹ آسہِ، تُہۍ ہیٚکِو سُہ تہِ استعمال کٔرِتھ۔ تَمِچ مہ ہیٚیِو تُہۍ کانٛہہ تہِ ٹٮ۪نشَن، کانٛہہ تہِ ڈرٛاے فرٛوٗٹ ہیٚکِو تُہۍ اَتھ منٛز استعمال کٔرِتھ۔ وۄنۍ ترٛاوٕ بہٕ اَتھ منٛز زیُر۔ زیُر گۄڈٕ گۄڈٕ اَتھَس پٮ۪ٹھ ترٛاوُن، پَتہٕ گژھِ تھوڑا اَتھ موٗرٕنۍ ہِش دِنۍ، اَتھ چھِ اَصٕل مُشُک نیران پَتہٕ۔ تَمہِ پَتہٕ گژھِ اَتھ منٛز یہِ یوٗز کَرُن۔ نوٗن تہِ ترٛوو مےٚ اَتھ منٛز، ڈرٛاے فرٛوٗٹ تہِ ترٛوو مےٚ اَتھ منٛز، دۄد تہِ ترٛوو مےٚ اَتھ منٛز، زیُر تہِ۔ وۄنۍ چھِ اَصٕل پٲٹھۍ مِکٕس کَرُن۔ پَتہٕ تھاوٕ بہٕ أڑِس گَنٹَس اَتھ ٹھانٛڈ بنٛد۔ تَمہِ پَتہٕ وٕچھو ٹیسٹ کوٗتاہ اَصٕل آسہِ۔ ماشاء اللہ آسہِ ٹیسٹ واریاہ اَصٕل، کیٛازِ اَلہٕ چھِ واریاہ خۄشِک گٔمژٕ، یہِ چھِ باسان سیوٚد آیِس کرٛیٖم۔ تۄہہِ تہِ آسیو باسان یہِ چھِ آیِس کرٛیٖم، سُہ ہاومو تۄہہِ بہٕ لاسٹَس، تۄہہِ تہِ باسیو یہِ چھِ آیِس کرٛیٖم۔ یِم سٲری چیٖز ترٛٲیِتھ چھِ یہِ بیٚیہِ اَصٕل پٲٹھۍ مِکٕس کَرُن۔ پَتہٕ چھِ کم سے کم أڑِس گَنٹَس یا گَنٹَس یِتھَے پٲٹھۍ ٹھانٛڈ تھاوُن پٮ۪ٹھ بَنٹَنَس۔ تَمہِ پَتہٕ کھٮ۪مو أسۍ، وٕچھو دۄدٕ اَلہٕ کِژھ آسَن گٔمژٕ۔ ماشاء اللہ آسَن واریاہ اَصٕل گٔمژٕ۔ ماشاء اللہ، دۄدٕ اَلہٕ گٔے تیار۔ وۄنۍ کَرو یِمَن دۄدٕ اَلَن ٹیسٹ۔ تُہۍ وٕچھِو، یہِ چھُ باسان آیِس کرٛیٖم۔ اَمہِ ریسِپی خٲطرٕ کٔرۍزیو تُہۍ پنٕنہِ پنٕنہِ گَرِ ضروٗر ٹرٛاے۔ یہِ دۄدٕ اَلہٕ بَناوُن چھُ واریاہ آسان۔ خٲلی گژھِ دۄد اَصٕل آسُن، پننہِ گَریُک دۄد، پَتہٕ وٕچھِو دۄدٕ اَلہٕ کۭژاہ اَصٕل چھِ بَنان۔ أزیُک ویٖڈیو اگر اَصٕل باسیو، چینل کٔرۍزیو like, comment, share and subscribe، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ چلو، وۄنۍ کَرو دوٚیمِس ویٖڈیوَس منٛز مُلاقات۔